السلام علیکم ورحمۃ اللہ وبرکاتہ۔ It is me, Abdul Khaliq Sheikh, teacher, PS Rainawari, Kurmhora, Rajwar. Dear students, وٕنکیٚنَس چھُ مےٚ سبجیکٹ اِنگلِش۔ کلاس چھُ یہِ فِفتھ۔ پیج نمبر چھُ یہِ 24۔ You can yourself view it. Gulliver Among the Little People. Dear students, پٔتمِس سبقَس منٛز یا پٔتمِس لیکچرَس منٛز پوٚر اَسہِ یَتھ گۄڈٕنیُک پیج۔ آز تہِ کَرٕ بہٕ کوٗشِش اَمِچ یہِ کَنکلوٗڈ مۄکلاونٕچ، مطلب یہِ کوٗشِش یوٚتامَتھ واتو کہِ اَمہِ برٛونٛہہ کہِ أسۍ کَرو تھوڑا رِکیپ۔ مےٚ ووٚن کہِ یہِ لینٛگویج چھِ آسان اِنگلِش، بظٲہِر چھِ یہِ سبجیکٹ اَکھ وٕنکیٚنَس مےٚ برٛونٛہہ کَنہِ، مگر چھِ یہِ زبان اَکھ، یہِ چھِنہٕ سٲنۍ زبان کینٛہہ۔ We are Kashmiris، یہِ چھِ انگریزَن ہٕنٛز زبان۔ تہٕ اس لیے کانٛہہ زبان ہیٚچھنہٕ خٲطرٕ چھِ اَمِکۍ ژور سِکِل آسان، تِم کَرٕ بہٕ تۄہہِ یاد دِہٲنی۔ اَکھ چھِ آسان ژور سِکِل، گۄڈٕنیتھٕے چھِ لِسنِنٛگ، مین اَکھ، پَتہٕ چھُ سپیٖکِنٛگ، پَتہٕ چھُ ریٖڈِنٛگ تہٕ رایٹِنٛگ۔ ییٚلہِ یِم ژور سِکِل یِمَن منٛز اَکھ سٹوٗڈنٛٹ یا لٔرنَر مَسٹ ایٚچیٖو چھُ کَران، سُہ چھُ گژھان ایبل کہِ سُہ چھُ سۄ زبان ہٮ۪کان پَتہٕ بوٗلِتھ تہِ، بوٗزِتھ تہِ، ریٖڈ تہِ کٔرِتھ تہٕ لیکھِتھ تہِ۔ تہٕ چوٗنٛکہِ یُس یہِ اِنگلِش چھُ، یہِ چھُ major window over the earth۔ أسۍ واتو سیوٚدُے سٹریٹ فاروٲڈ پنٛنِس راتکِس پٮ۪ٹھ۔ Gulliver Among the Little People۔ رِکیپ کَرٕ بہٕ، ییٚلہِ یہِ گُلِور سٲحِلَس کُن ووت، پَتہٕ کوٚرُکھ اَتہِ ٹاے اَپ یِمو ٹِنی مینو۔ أمۍ وٕچھ، یُتھُے یہِ اوس واریاہ ٹایٲرڈ گوٚمُت، واریاہ تھوٚکمُت، أمۍ وٕچھ صُبحٲے، أمِس پیوٚو آرام، یہِ گوٚو صُبحٲے ہُشار، اَتہِ وٕچھ أمۍ پَنُن پان نَرِ زنٛگ گٔنٛڈِتھ زٔمیٖنَس سۭتۍ۔ تَمہِ برونٛٹھ کیٛاہ گوٚو، سُہ کَرٕ بہٕ وٕنکیٚنَس لاوُڈ ریٖڈِنٛگ۔ تُہۍ یہِ لیکچَر بوٗزِتھ کٔرۍزیو تُہۍ تہِ گَرِ لاوُڈ ریٖڈِنٛگ۔ لاوُڈ ریٖڈِنٛگ معنی چھُ یہِ آسان، مقصد چھُ یہِ آسان، اَمہِ سۭتۍ گژھیو تۄہہِ لِسنِنٛگ، سپیٖکِنٛگ کٕلیر۔ تہٕ ییٚمہِ آیہِ بہٕ پرٛوناوُنٕس وٲڈ کَڑٕ، کوٗشِش کَرٕ بہٕ صحیح کَرنٕچ، تہٕ تَمہِ سۭتۍ میلیو تۄہہِ مدد۔ Let us start. He woke up one or two strings, sorry, he broke up one or two strings and was able to move his left arm a little. He tried to catch some of the little men, but they all slipped through his fingers and ran away. Then there was a loud shout and little arrows came and hit Gulliver all over his body. They were sharp and painful. Gulliver said to himself, "These arrows are very painful, and I would not try to break any more strings. But how can I free myself?" Gulliver lay there quietly and did not move for a long time. Now the tiny men did not shoot any more arrows at him. They made a platform near his head. Several of them climbed on the platform and one of them spoke. But Gulliver did not understand the tiny man's words. Gulliver was very hungry and thirsty. He made some signs for food and drink. They understood his signs and brought him baskets full of tiny loaves of bread and tiny fruit. Gulliver ate two or three loaves at a time. Then they brought him water in tiny tubs. He drank it and then went to sleep. The men then went to their king and said, "There is a giant near the seashore. He was asleep and we tied him to the ground. What shall we do with him?" آز گوٚو یوٚتامتھٕے کہِ وۄنۍ وَنہٕ بہٕ ییٚمیُک میٖنِنٛگ، بہٕ کَرٕ کوٗشِش ییٚمیُک میٖنِنٛگ وَنُک، معنی وَنُک۔ تَمہِ پَتہٕ چھِ کینٛہہ ڈِفکَلٹ وٲڈ، نِو وٲڈٕس، تِم کَرٕ بہٕ پٮ۪ن ڈاوُن بوڈَس پٮ۪ٹھ، تُہۍ کٔرِو تِم پَتہٕ نوٹ ڈاوُن پنٛنہِ نوٹ بُکَن پٮ۪ٹھ۔ تہٕ بیٚیہِ وٕچھو أسۍ پَتہٕ اَمہِ برونٛٹھ کیٛاہ چھِ۔ فی الحال کَرٕ بہٕ کوٗشِش اَمیُک معنی وَننُک۔ He broke one or two strings. دَپان یُتھُے یہِ ہُشار گوٚو، أمۍ وٕچھ ٹاے اَپ کٔرِتھ، دَپان أمۍ پھٕٹرایہِ زٕ ترٛےٚ یِم تار، یِم رَزٕ یِم أمۍ سۭتۍ یہِ گٔنٛڈِتھ اوس۔ تہٕ اَمہِ سۭتۍ گوٚو یہِ اَتھ قٲبِل بَنیو کہِ یہِ ہیوٚک پَنٕنۍ کھووُر نٔر، لیفٹ آرم یَلہٕ کٔرِتھ۔ He tried to catch، دَپان تٔمۍ کٔر یہِ کوٗشِش کہِ یِم لۄکٕٹۍ ٹِنی مین رَٹنٕچ، little men, but they all slipped، دَپان تِم گٔے أمِس اَتھٕ زالہِ مٔنٛزۍ نیٖرۍ نیٖرۍ تہٕ ژٔلۍ، ran away. Then there was a loud shout and little arrows came and hit Gulliver all over his body. دَپان تَمہِ پَتہٕ گوٚو اَکھ شور، گوٚو واریاہ، شور گوٚو واریاہ، تہٕ تیٖر آیہِ أمِس، ٹَکرے أمۍ سٕنٛدِس جِسمَس ژُپٲرۍ، all over the body أمۍ سٕنٛدِس جِسمَس۔ They were sharp and painful. دَپان تِم تیٖر یِم ایروز آسہٕ، تِم آسہٕ سٮ۪ٹھاہ تیز تہٕ سٮ۪ٹھاہ پین کٔرٕن أمِس، اَمہِ سۭتۍ دَگ کٔرنَس۔ Gulliver said to himself، گُلِور لوٚگ پنٛنِس پانَس وَننہِ، "These arrows are very painful and I would not try to break any more stings." دَپان گُلہِ وَرُن دوٚپ پنٛنِس پانَس، یِم چھِ سٮ۪ٹھاہ یِمو سۭتۍ سٮ۪ٹھاہ دَگ کَران، یِمو تیٖرو سۭتۍ۔ بہٕ ژَٹہٕ نہٕ وۄنۍ یِم یورٕ کانٛہہ تہِ، کَرٕ نہٕ بہٕ برٛیک ڈاوُن کانٛہہ تہِ سٹرٛنٛگ، کانٛہہ تہِ تار یا رَز، یہِ فرٛی کَرنٕچ کَرٕ نہٕ بہٕ کوٗشِش کینٛہہ۔ مگر سۭتی گوٚو أمِس ذہنَس منٛز سوال، "But how can I free myself?" بہٕ کَتہِ گژھٕ، مگر بہٕ کَتہِ ہٮ۪کَن پَنُن پان تیٚلہِ رِہا کٔرِتھ، ییٚلہِ نہٕ بہٕ یِم سٹرٛنٛگ تہِ ژَٹہٕ کینٛہہ؟ Gulliver lay there quietly and did not move for a long time. گُلِوَر بیوٗٹھ خاموش واریاہَس ٹایمَس تہٕ لوٚگ نہٕ حرکت اورٕ یورٕ کَرنہِ کینٛہہ۔ Now the tiny men did not shoot any more arrows at him. تَمہِ پَتہٕ گوٚو یِمو ٹِنی مینو ییٚلہِ یہِ وٕچھُکھ کہِ یہِ ہسا چھُ سۄکھ کٔرِتھ بِہِتھ، تِمو لایَکھ نہٕ أمِس وۄنۍ فٔردَر تیٖر دٲرِتھ۔ They made a platform near his head. دَپان تِمو بَنووُکھ اَکھ سٹینٛڈ اَکھ، چوٗنٛکہِ تِم ٲسۍ لۄکٕٹۍ، ٹِنی شانٛچ یُس یِہُنٛد ژھاے، دَپان یِمو بَنووُکھ پلیٹ فارم یَتھ پٮ۪ٹھ یِم کھٔتۍ أمۍ سٕنٛدِس کَلَس نزدیٖک۔ Several of them climbed on the platform and one of them spoke. دَپان واریاہ کھٔتۍ یِم اَتھ پلیٹ فارمَس پٮ۪ٹھ، اَتھ سٹینٛڈَس پٮ۪ٹھ، تہٕ أکۍ کٔر کَتھ۔ But Gulliver did not understand the tiny men's words. مگر گُلِوَرَس آیہِ نہٕ یِہٕنٛز یہِ زبان، أمۍ سٕنٛدۍ لفظ سمجھ کِہیٖنۍ۔ Gulliver was very hungry and thirsty. گُلِوَرَس ٲس سٮ۪ٹھاہ ترٛیش لٔجمٕژ تہٕ بۄچھِ اوس، ہنٛگری اوس۔ He made some signs for food and drink. تٔمۍ کَرِ کینٛہہ علامات، نِشٲنی، مِثالے یِتھ پٲٹھۍ آسہِ سُہ ہومُت، یِتھ پٲٹھۍ آسہِ سُہ ہومُت۔ یِم ساین چھِ کَمِچ؟ بۄچھِ لَگنٕچ ساین، یا یِم ساین چھِ ترٛیش لَگنٕچ۔ دَپان یِمَن آیہِ أمۍ سٕنٛز یہِ سمجھ sign. They understood his sign and brought him baskets full of tiny loaves of bread and tiny fruit. دَپان یِمو اوٚنُکھ أمِس اَکھ ٹوکٕر اَکھ، تَتھ منٛز ٲس ژۄچہِ واریاہ لۄکچہِ لۄکچہِ ٹُکرٕ، بیٚیہِ آسہٕ تَتھ منٛز لۄکٕٹۍ لۄکٕٹۍ fruit. Gulliver ate two or three loaves at a time. دَپان گُلِوَر لوٚگ زٕ زٕ ترٛےٚ ترٛےٚ یِکوَٹَے کھیٚنہِ، کیونکہِ یہِ اوس بۄچھُت۔ Then they brought him water in tubs, tiny tubs. دَپان پَتہٕ اوٚنُکھ یِمو أمِس ترٛیش تہِ لۄکٹٮ۪ن ٹَبَن منٛز۔ He drank it and then went to sleep again. دَپان چوٗنٛکہِ گُلِوَر اوس واریاہ تھوٚکمُت، دَپان اس لیے أمۍ چیٚیہِ ترٛیش تہِ، غذا تہِ کھیوٚن تہٕ پَتہٕ ترٛووُن بیٚیہِ آرام۔ Then the men went to their king and said, دَپان یِم ٹِنی مین گٔے پَتہٕ پنٛنِس مُلکہٕ کِس بادشاہَس نِش تہٕ ووٚنہَس، "There is a giant near the sea shore." اَتھ سمندر سٲحلِس نِش ہسا چھُ اَکھ جِن اَکھ، جاینٹ چھِ وَنان جِنَس، سی شور چھِ وَنان سمندر سٲحلِس، sea side. He was sleeping and we tied him to the ground. دَپان تِمو ووٚنُکھ بادشاہَس، سُہ ہسا اوس شۄنٛگِتھ، اَسہِ ہسا گوٚنٛڈ سُہ زٔمیٖنَس سۭتۍ، سٹرِنٛگو سۭتۍ، تارو سۭتۍ، رَزو سۭتۍ۔ What shall we do with him? أسۍ کیٛاہ کَرو وۄنۍ تٔمِس؟ The king wanted to see the giant for himself. دوٚپُس، بادشاہ اوس یَژھان پانہٕ تہِ یہِ جاینٹ وٕچھُن۔ He said, "Make a very big cart, put the giant on it and bring him here." دوٚپُن، تٔمۍ ووٚن بادشاہَن یِمَن، دوٚپنَس، "تُہۍ بَنٲیِو اَکھ بٔڑ کارٹ اَکھ، اَکھ ریٖڈ اَکھ، کارٹ چھِ وَنان ریٖڈ، پَتہٕ أنِن سُہ جاینٹ، بٔرِن تٔتھۍ پٮ۪ٹھ تہٕ أنِن مےٚ نِش۔" ٹھیٖک؟ ڈِیَر سٹوٗڈنٛٹس، معنی ووٚن مےٚ، یہِ آو تۄہہِ سَمجھ؟ یِمَن دۄن ترٛٮ۪ن پیراگرافَن منٛز وٕچھِو تُہۍ کینٛہہ نِو وٲڈٕس، یِم نہٕ تُہٕنٛدِس ووکیبلری منٛز آسَن کینٛہہ، یِم نہٕ تۄہہِ پَتہ آسَن۔ مِثالے basket, a container carrying things made up of plastic, wood, wire. اَکھ کنٹینر، اَکھ بانہٕ اَکھ مٲنۍ تو تُہۍ، چاہے سُہ یِتھ کٔنۍ اَسہِ ٹوٗکٕر چھِ آسان، یَتھ منٛز أسۍ ژوٚٹ پَکناوو، یُس کیری آسہِ چیٖز پَکناونہٕ خٲطرٕ، پلاسٹِکُک آسہِ سُہ بَنیومُت یا آسہِ لٔکرِ ہُنٛد یا آسہِ تارِ ہُنٛد۔ بو، بو چھِ زٕ معنی۔ اَکھ بو گوٚو، یہِ چھُ ہتھیار اَکھ، تیٖر، یِتھ کٔنۍ تیٖر چھِ لایان دٲرِتھ۔ یوٗزٕڈ اِن ہنٹِنٛگ یا وار، جنٛگَس دوران یا شِکار کَرنَس، ہنٹِنٛگ گوٚو شِکار کَرنہٕ خٲطرٕ استعمال یی کَرنہٕ، یِتھ کٔنۍ تیٖر چھِ آسان۔ بیٛاکھ معنی چھِ اَتھ to bend down your head، پَنُن کَلَس کَرُن بو ڈاوُن۔ یِتھ کٔنۍ أسۍ نٮ۪ماز پَران چھِ، أسۍ چھِ اللہ تعالیٰ ہَس کُن سٔربہٕ صُبحٕچ گژھان، أسۍ چھِ پانٛژِ لَٹہِ کَران bend down. We bow down our head before Allah five times a day. Crowd, بیٛاکھ وٲڈ اَتہِ چھُ تُہٕنٛزِ کِتابہِ منٛز أکِس جایہِ گوٚمُت استعمال۔ کرٛاوُڈ گوٚو ہجوٗم گژھُن، لوٗکھ گژھن أکسٕے جایہِ جمع، a large number of people in a place. There was a huge crowd in front of the Jammu and Kashmir Bank. یہِ کوٚر مےٚ استعمال تھوڑا، یِم کٔرۍزیو پننہِ نوٹ بُک پٮ۪ٹھ استعمال۔ ڈِیَر سٹوٗڈنٛٹس، تُہۍ وٕچھِو یہِ ٹیکسٹ۔ یَتھ منٛز چھُ گوٚمُت ہی برٛوک، اَمہِ برٛونٛہہ ہی گوٚمُت استعمال۔ یَتھ چھُ مےٚ بیٛاکھ جایہِ کوٚرمُت his left arm, he tried، پَتہٕ چھُ بیٚیہِ دے گوٚمُت استعمال۔ یہِ وَنہٕ بہٕ یَتَتھ گۄڈٕ، یہِ کیٛاہ چھُ۔ ژھوٚٹُے، تۄہہِ چھُ پَتہ، یِمَن چھِ وَنان پرٛوناوُنٕز۔ اگر یُس یہِ ہی گوٚمُت چھُ اَتہِ استعمال یا his چھُ گوٚمُت استعمال، اگر یہِ چھُ گوٚمُت، یِم چھِ گٔمٕتۍ ناونہٕ بدلہٕ استعمال، اس لیے یِم وٲڈٕس ژھوٚٹُے وَنو، یوٚتام أسۍ ڈِٹیلَن پَرو، أسۍ ییٚلہِ أسۍ گرٛامرَس پٮ۪ٹھ واتو، تَتہِ پَرو أسۍ ڈِٹیل اِنشاء اللہ گرٛامر پورشَن، ناوُنَس پَرو۔ فی الحال تۄہہِ خٲطرٕ وٲڈٕس یِم یوٗز گژھن in place of nouns, in place of، تِمَن چھِ أسۍ وَنان، تِم گٔے پرٛوناوُنٕز۔ تِم گٔے، یِم کیٛاہ چھِ؟ وۄنۍ چھُ سوال گژھان ذہنَس منٛز، یہِ چھا پارٹٕس آف اے سپیٖچ، یِم چھِ ایٹ پارٹٕس یِم تَتھ منٛز چھِ، تَتھ منٛز چھُ اَکھ پروناوُن تہِ۔ یہِ کیٛاہ چھُ، اَمِچ اہمیت کیٛاہ چھِ یِمن پروناوُن ہٕنٛز؟ یِہٕنٛز اہمیت چھِ، ژھوٚٹُے وَنہٕ بہٕ، تاکہِ رِپیٖٹیشن گژھِ نہٕ، رِپیٖٹیشن آف وٲڈٕس گژھِ نہٕ، سیم وٲڈٕس گژھِ نہٕ، بار بار یی نہٕ اَکوے لفظ کینٛہہ۔ اکھ، تَمہِ سۭتۍ چھِنہٕ گژھان بور۔ یُس یہِ لِسنر آسہِ یا یُس یہِ ریٖڈر آسہِ، یہِ تہِ گژھِ نہٕ بور بار بار اَکوے لفظ پرنہٕ خٲطرٕ کینٛہہ۔ بور، یہِ چھُ میلان، تَمہِ سۭتۍ چھُ بنان سُہ سبق یُس آسہِ، سُہ ٹیکسٹ یُس آسہِ، سُہ چھُ بنان ڈل، بے مَزٕ گژھان۔ ٹھیٖک؟ یہِ کیٛازِ ووٚن مےٚ تۄہہِ خٲطرٕ؟ یِتھٮ۪ن وٲڈزن چھِ أسۍ وَنان، یہِ ہسا گوٚو پرو ناوُنٕز۔ تۄہہِ آوا سمجھ؟ پرو میٖنٕز گوٚو اِنسٹِڈ، یا وَنو أسۍ اِن پلیس۔ ناونن ہٕنٛز جایہِ یُس چیٖز استعمال گژھِ، کیٛازِ گژھن؟ تَتھ ووٚن مےٚ وجہ یہِ، اکھ چھِ رِپیٖٹیشن آف سیم وٲڈٕز گژھن نہٕ گژھٕنۍ کِہیٖنۍ، تَمہِ سۭتۍ چھِ بنان یہِ ٹیکسٹ یا کنٹینٹ ڈل۔ تۄہہِ خٲطرٕ چھِ مےٚ وٕنکیٚنَس ہوم ایٚگزرسایز، ڈِیَر سٹوٗڈنٹس، یُس اَسہِ یہِ پوٚر ییٚتٮ۪ن، اَتھ منٛز دیٖزیو تُہۍ مےٚ کٔرِتھ پروناونٕز کٕم چھِ، پروناونٕز کٕم چھِ۔ مثال، He broke one or two strings and was able to move his left arm a little. Who is he here? He کُس چھُ ییٚتہِ؟ ہی ایٚکچُؤلی گوٚمُت استعمال ناونٕچ بدلہٕ۔ ہی چھُ گُلِوَر، یہِ چھُ ناوُن۔ اَتھ اوس گُلِوَر، چوٗنٛکہِ اگر Gulliver broke one or two strings، یہِ گژھِ ہے بار بار رِپیٖٹ، اَتھ یی نہٕ مَزٕ پَرنَس۔ گوٚو یُس یہِ ہی چھُ، it is Gulliver. Gulliver represent, he represents here noun, that is Gulliver. His left arm، کَسٕنٛز کھووُر نٔر؟ His means here گوٚو گُلِوَر، یہِ چھُ ناوُن رِپرٛزٮ۪نٛٹ کَران۔ بیٚیہِ اَکھ وَنہٕ بہٕ یِم تہِ، But they all slept. What is they here? یہِ دے کیٛاہ چھُ یَتَتھ؟ یہِ دے چھُ پروناوُن۔ یہِ کٕہٕنٛدِ بدلہٕ گوٚمُت استعمال؟ دے۔ یہِ چھُ گوٚمُت پٕلوٗرَل، گوٚمُت چھُ یہِ ناوُن، پٕلوٗرَل ناوُن چھِ اَتھ وَنان۔ یِم چھِ اَتَتھ ٲسمٕتۍ، سپوز، ٹِنی مین، ٹِنی مین۔ یِم ٹِنی، یِم ما چھِ اَکوے؟ یہِ چھُنہٕ اَکوے ناوُن کینٛہہ۔ ٹِنی مین۔ گوٚو، یِم چھِ واریاہ۔ مینُک پٕلوٗرَل، ییٚلہِ مین چھُ سِنٛگیوٗلَر ناوُن، ییٚلہِ أسۍ اَمیُک پٕلوٗرَل چھِ لیکھان، تیٚلہِ چھُ اَتھ یِوان مین۔ یِم ٲسۍ واریاہ، اَمہِ بدلہٕ چھُ أمۍ استعمال کوٚرمُت دے۔ کیٛاہ چھُس کوٚرمُت؟ دے۔ بیٛاکھ چھُ ییٚتٮ۪تھ استعمال گوٚمُت، یِتھَے پٲٹھۍ ژٲرِو تُہۍ۔ Himself, Gulliver said to himself، گُلِوَرَن ووٚن پنٛنِس پانَس، ہِمسیلف۔ اَتھ چھِ پَتہٕ، یُس یہِ ہِمسیلف، یہِ چھُ پروناوُن۔ یہِ چھُ، ییٚلہِ أسۍ اِنشاء اللہ ڈِٹیل پَرو یہِ گرٛامر پورشن، تَتھ منٛز وٕچھو أسۍ پروناوُن، یِمَن چھِ پَتہٕ قٕسٕم۔ یہِ ہِمسیلف کیٛاہ قٕسٕم چھُ، سُہ وٕچھو أسۍ نیکسٹ ٹایم اِنشاء اللہ۔ فی الحال تۄہہِ خٲطرٕ یی، تُہۍ کٔرۍزیو انڈرلاین پروناونٕز یَتھ منٛز، بیٚیہِ کٔرۍزیو یِم اَسہِ نِم وٲڈٕز چھِ، نِو وٲڈٕز، یِم تہِ کٔرۍزیو کاپی پٮ۪ٹھ لیکھزیو، تاکہِ صُبحَس مۄکلاوو نہٕ اِنشاء اللہ یہِ چیپٹر، پَتہٕ کَرو أسۍ اَمِچ ایٚگزرسایز۔ یِمو علاوٕ چھِ یَتھ بیک سایڈٕ تہِ أکۍ نِو وٲڈٕز، نۄم تہِ أکۍ نۄم گلوزری یِم چھِ، یِم تہِ کٔرۍزیو پٮ۪ن ڈاوُن پنٛنہِ کاپی پٮ۪ٹھ۔ آز گوٚو یُتُے، خۄدا حافظ، thank you very much.